ڈراٹ گژھِ سٲلِم دُنیا تُہۍ چھِو کَتھ سَمٕجھ یِوان اس لیے چھِ تُہُنٛد اِنوالمٮ۪نٛٹ آسان یَتھ منٛز کہِ تُہۍ چھُو فیوٗچَر لۄکٕٹۍ لۄکٕٹۍ بَچہِ أسۍ تُہۍ وٕنکٮ۪ن اٮ۪ویر کَرو یِمَن چیٖزَن منٛز کُلۍ چھِ دِنۍ اَمہِ سۭتۍ بَچاوو أسۍ کُلۍ جنٛگلَن کَرو نہٕ نۄقصان یِم جنٛگلَن منٛز وایلڈ چھِ آسان وایلڈ لایف یُس چھُ آسان سُہ چھُ بچاوُن چوٗنٛکہِ تِہنٛدِ سۭتۍ تَتھ چھِ وَنان انٛگریٖزی منٛز فٕلورا فانا ییٚلہِ سُہ بیلَنسٕڈ روزِ دُنیا چھُ پَکان ٹھیٖک چھا تو اس لیے چھُو تۄہہِ پَنٕنہِ زِندگی منٛز ییٚلہِ تُہۍ بٔڑۍ گٔژھِو تۄہہِ چھُو سارنٕے کُلۍ دِنۍ کیٛاہ چھِ دِنۍ بیٚیہِ ییٚتٮ۪ن کُل آسہِ سُہ چھُنہٕ کُل نۄقصان کَرُن تَتھ چھُ یورٕ آب ترٛاوُن تَتھ چھُ یورٕ میٚژ ترٛاوُن یِتھ پٲٹھۍ یہِ کیٛاہ ترٛٲو اَسہِ میٚژ ٹھیٖک چھا رَچھُن ییٚلہِ تُہۍ پَگاہ ییٚتٮ۪ن پَرنہِ یِیِو چھُنہ تُہُنٛد سکوٗل ییٚلہِ تُہۍ ییٚتٮ۪ن پَرنہِ یِیِو تَمہِ ساتہٕ چھُو تۄہہِ یِمَن کُلٮ۪ن خیال کَرُن کہِ یہِ چھِ زِندگی کیٛاہ چھِ بِلکُل بَچَن اَتہِ یِم اَمہِ موٗجوٗب یِم کُلۍ نہ کہِ فیوٗچرَس منٛز کٔرِو تُہۍ تہِ پٕلانٹیشَن ٹھیٖک چھا پَنٕنٮ۪ن أنٛدۍ پٔکۍ پَنٕنٮ۪ن گَرِکٮ۪ن ؤنِو کہِ کُلۍ ہَسا چھِ دِنۍ ماحولیات چھُ ٹھیٖک کَرُن یِم دُنیاہَس چَلینج چھِ تِمو چَلینجَن سۭتۍ نِمٹنہٕ خٲطرٕ چھِ یِمَے کُلۍ ضٔروٗری آب اٮ۪گرِکَلچَر ہاٹِکَلچَر سٲری چیٖز بَنَن تیٚلہِ ییٚلہِ أسۍ کُلۍ دِمو ییٚلہِ أسۍ جنٛگلَس نۄقصان کَرو سٲنۍ لُکھ چھِ گژھان واریاہ لُکھ جنٛگلَن منٛز نۄقصان کَرنہِ تہِ چھُنہٕ دیُن کَرنہٕ گَرِ چھُ وَنُن گَرِکٮ۪ن ماجہِ بیٚنہِ بٲیِس دَپان چھُس یِم جنٛگلَس نۄقصان کٔرِو یہِ چھُ ضروٗری زِندگِیَن ہِنٛدۍ خٲطرٕ یہِ چھُ میون مقصد اَصلی ٹھیٖک چھا ژٕ چھُو اَصٕل کُبٕلۍ پٔرۍزیو اَصٕل پٲٹھۍ فیوٗچرَس منٛز بٔنِو تُہۍ أڑۍ بٔنِو ڈاکٹر أڑۍ بٔنِو ماسٹر أڑۍ بٔنِو اِنجیٖنیر أڑۍ بٔنِو واریاہ واریاہ یہِ تۄہہِ بَنُن آسہِ مگر کُلۍ چھِ ضروٗری دِنۍ جنٛگلَن چھُ نۄقصان کَرُن.